مٲلۍ ییٚلہِ پرٛژھ، میٲنِس بچن مولوی صٲبن چوب۔ مول چھُ گرِ یِوان، کوٗر چھُ تُلان، أکِس وقتہٕ کِس اِمامس، أکِس مولوی صٲبس چھُ یہِ مسجدِ منٛزٕے درسگاہس اندر بچن برونٛٹھ کنہِ مار دِوان۔ ییٚمہِ وجہ مارٕ گٔیے کتھا، مار دِتھ دِتھ چھِ أمِس مولوی صٲبس مسجدِ منٛز نٮ۪بر کڑان۔ مےٚ وَن مالیا، مےٚ وَن موجی، اَتُن چھُے پنٛنیو اَتھو پوٚکمُت۔ اگر ژٕ پٔزۍ پٲٹھۍ ہُشار آسہٕ ہاکھ، اگر چون ذہن بیدار آسہِ ہا، ژٕ گژھٕ ہاکھ مولوی صٲبس، مولوی صٲب، اَکُے ٹاس دیُت میٲنِس بچس، بیٚیہِ دِس، بیٚیہِ ٹاس ژور۔ کیٛازِ؟ اگر أمۍ قرآن مجیدُک علم أمِس منٛز گوٚو، پگاہ پَرِ، پٔزۍ پٲٹھۍ قرآن مجید ییٚلہِ پَرِ، یہِ سمجھِ مول کُس گوٚو، موج کۄس گٔے۔